واقعہ چھُ یِتھ پٲٹھۍ، اکھ مجتہد اوس اسہِ منٛز، حضرت آیت اللہ سید عامر مہدی رضوان اللہ تعالیٰ علیہ۔ شیخ عباس قمی رحمۃ اللہ علیہ، سُہ چھُ دوس۔ شیخ عباس قمی گوٚو سُے، ییٚمۍ اسہِ مفاتیح الجنانس ہیوٗ گفٹ عطا چھُ کوٚرمُت۔ سید عامر مہدی دپان، بہٕ گوس اَکہِ دۄہ کربلا زیارتس، پرانہِ زمانہٕ، پرانہِ زمانہٕ، پرون زمانہ۔ یانۍ کربلا زیارتس گوس، اتہِ یانۍ ضریحِ حضرت امام حسین علیہ الصلوۃ والسلامس نِش ووتُس۔ اتہِ وٕچھِم خلوتھٕے، زیادٕ لُکھ وٕچھِم نہٕ کینٛہہ۔ اکھ جوانا اکھ وٕچھُم وُہرِ 20، 20 وُہر جوانا وٕچھُم امام حسین علیہ الصلوۃ والسلام سٕنٛدِ ضریحس نِش استادٕ یہِ کران زیارت۔ خۄش شکیل جوان، عربی قمیٖض لٲگِتھ۔ بہٕ تہِ بیوٗٹھُس أتی۔ مگر بہٕ سَنیوس اکھ عجیٖب کتھا اکھ گٔیہِ۔ یہِ جوان ییٚلہِ زیارت کران اوس، یہِ اوس زیارتس منٛز ونان، "السلام علیک یا ابا عبداللہ۔" ضریحہِ أنٛدرٕ ٲس جواب گژھان، "وعلیکم السلام ورحمۃ اللہ۔" یہِ جوان کران دوٚیِم سلام، "السلام علیک یا ابن رسول، یا حسین شہید، یا حسین بکرب۔" مگر أنٛدرٕ گژھان ضریحہِ منٛز پرٛٮ۪تھ سلامہِ واپس جواب، پرٛٮ۪تھ سلامہِ واپس جواب، "وعلیکم السلام ورحمۃ اللہ، وعلیکم السلام۔" حضرت آیت اللہ عامر مہدی چھُ بُزرگ، دوٚپُن، "ہتا یارٕ، بہٕ گوس ماننہٕ یِوان مجتہد، بیٚیہِ اوس یہِ عٲرف تہِ۔ مےٚ چھِ پنٕنۍ پوٗرٕ وٲنٛس کٔڑمٕژ أتھۍ سۭتۍ۔ مےٚ دیُت نہٕ آز تام سید الشہداہن جواب۔ یہِ 20 وُہر لڑکہٕ، أمۍ کیٛاہ تِژھ کٲمہ کٔر کہِ أمِس چھُ حضرت سید الشہداء، حضرت امام حسین علیہ الصلوۃ والسلام ضریحہِ أنٛدرٕ جواب ونان؟" کیٛاہ؟ وۄنۍ أمۍ لڑکن زیارت مۄکلٲو کٔرِتھ، حضرت آیت اللہ سید عامر مہدیَن ووٚن، دوٚپُن، "نہ، بہٕ کرٕ پتہٕ زیارت امام حسینن، گۄڈٕ وٕچھن بہٕ یہِ کُس چھُ تہٕ یہِ کیٛاہ کٲمہ چھُ۔" لڑکہٕ چھُ نیران یپٲرۍ، یہِ چھُ أمِس پتے دوران مجتہد، بُزرگ مجتہد، آسہٕ ڈکھوان۔ بلآخر یہِ درٛاو اَکہِ کوچہِ کِنۍ یہِ لڑکہٕ، یہِ ژاو پنُن گرٕ، یہِ اوس أتی نزدیٖکھٕے روزان۔ یانۍ پنُن گرٕ ژاو، أمۍ مجتہد سید عامر مہدیَن کٔرنَس نرِ تھپھ۔ دوٚپنَس، "مےٚ وُچھ چون راز اکھ۔" دوٚپنَس، "کیٛاہ وُچھُتھ؟" دوٚپنَس، "مےٚ وُچھ، ژٕ اوسُکھ سلام کران، ژےٚ اوسُے ضریحہِ أنٛدرٕ سید الشہداء واپس جواب۔ مےٚ وَن کیٛاہ وجہ؟" دوٚپنَس، "ہے، ژےٚ چھُے باسیومُت خبر کیٛاہ۔" دوٚپنَس، "نہ، مےٚ وَن راز۔" دوٚپنَس، "ٹھیٖک چھُ، بہٕ وَنہٕ۔" ییٚلہِ اصرار کوٚرنَس، مجبوٗر کوٚرُن، أمۍ لڑکن ووٚنُس، "بہٕ وَنَے ژےٚ راز کیٛاہ چھُ اَتھ۔ مےٚ کیٛازِ چھُ ضریحہِ أنٛدرٕ حضرت امام حسین پرٛٮ۪تھ سلامہِ جواب؟ اَتھ چھُ یِہوٚے وجہ کہِ، مگر بہٕ وَنَے ژےٚ أکِس شرطس پٮ۪ٹھ، میون ناو تہٕ میانہِ خاندارنہِ ہُنٛد ناو گژھِ نہٕ زندگی منٛز نٮ۪بر نیرُن، یہِ گژھِ نہٕ نننُے بہٕ کُس چھُس۔" دوٚپنَس، "ٹھیٖک چھُ۔" دوٚپنَس، "مےٚ کوٚرُکھ پَرُس خاندر۔ یُتھُے گۄڈٕنِچ راتھ چھےٚ، بہٕ ژاس پنٛنِس حُجرَس منٛز، پنٛنِس کمرَس منٛز، اَتہِ وٕچھُم مہرِنۍ بِہِتھ۔ مگر مےٚ وٕچھ مہرِنۍ زارو قطار وَدان، زارو قطار وَدان۔ مےٚ ووٚنمَس، 'ژےٚ کیٛاہ دٔلیٖل گٔیے؟ ژےٚ ٲسٕے نا مرضی مےٚ سۭتۍ؟' دوٚپنَم تورٕ، 'نہ، مرضی ٲسٕم۔ وۄنۍ چوٗنٛکہِ جوٲنی منٛز چھُ مےٚ اَکھ خطا اَکھ گوٚمُت، بہٕ چھَس نہٕ وۄنۍ باکِرہ روٗزمٕژ کِہیٖنۍ۔ وۄنۍ لَگی ژےٚ یہِ خطا میون پَے، مگر بہٕ چھَسے گُلۍ زٕ گنٛڈان، میٲنِس مٲلِس ماجہِ ؤنۍ زِ نہٕ، تِم گژھن بِچارٕ بے عزت۔ میون یہِ خطا، میون یہِ عٲب، یہِ کر تہٕ غٲب، یہِ مہ تہٕ وَن تہٕ بیٚیہِ کٲنٛسہِ، یہِ تھاو پانسٕے تام محدوٗد۔'" أمۍ جوان دوٚپ، یانۍ مےٚ یہِ بوٗز، مےٚ کھٔژ زبردست شرارت پننہِ جایہِ۔ مگر أتی پیوٚو مےٚ یاد امام سُنٛد یہِ احادیث کہِ اگر کانٛہہ، یہِ ہسا یہِ، بیٚکہِ سُنٛد عٲب غٲب کرِ، خۄداے چھُ تٔمۍ سُنٛد عٲب تہِ غٲب۔ مےٚ دوٚپ، چلو، یہِ اکھ کٲمہ کرو خۄداے سٕنٛدِ خٲطرٕ، وۄنۍ چھُ مےٚ خانٛدر کوٚرمُت۔ یہِ اکھ کٲمہ کرٕ بہٕ خۄداے سٕنٛدِ خٲطرٕ، یہِ عٲب أمۍ سُنٛد، یہِ گۄناہ أمۍ سُنٛد، اَتھ پٮ۪ٹھ ترٛاوٕ بہٕ وُنی وُرُن، زن نہٕ بوٗزُے مےٚ کینٛہہ۔ مےٚ کوٚر خۄداے سٕنٛدِ خٲطرٕ برداشت۔ أسۍ چھا کران؟ أسۍ چھِنہٕ ییٖژ ژٮ۪پھ ہٮ۪وان خۄداے سٕنٛدِ خٲطرٕ، ییٖژ ژٮ۪پھ چھِنہٕ أسۍ ہٮ۪وان۔ أسۍ چھِنہٕ ییٚتہِ رحم کران اکھ أکِس پٮ۪ٹھ۔ أسۍ کتہِ گٔے تِم؟ أسۍ گٔے نہٕ تِم۔ خۄدا چھُ اَسہِ زیٚوِ پٮ۪ٹھ تھوٚومُت ییٚتٮ۪ن۔ اَسہِ چھُنہٕ بۄن وولمُتُے زانٛہہ۔ کتھن پوشہِ نہٕ کٕہٕنۍ، مےٚ پوشہِ نہٕ کتھن کٕہٕنۍ، پتہٕ وٕچھُن عمل کِژھ چھےٚ۔ خۄداے سٕنٛدِ خٲطرٕ چھِنہٕ أسۍ منساوان پانہٕ ؤنۍ زٕہٕنۍ تہِ۔ اگر لڑٲے تہِ اَسہِ گژھِ، تَس ہا ؤتھتن اکھ دورہ، دٔپتن، "خۄداے سٕنٛدِ خٲطرٕ منسوو۔" کِہیٖنۍ چھِنہٕ منساوان۔ نہ، أسۍ چھِ انتقام ییٚتی ہٮ۪وان۔ أسۍ چھِنہٕ نِباوان خۄداے سٕنٛدِ خٲطرٕ کینٛہہ۔ یہِ نِباوُن، یہِ منساوُن، یہِ چھُ ہُنر، یُس اہلِ بیتن تگان، ژےٚ مےٚ کتہِ تگان؟ أسۍ چھِ آنچن آنچن ییٚتی ہٮ۪وان حساب دُنیاہسٕے منٛز۔ ہے، اَسہِ ما چھُ یقیٖنی طور پٮ۪ٹھ؟ أمۍ جوانن ووٚن، یانۍ مےٚ یہِ بوٗز کہِ میٲنۍ زوجہ چھَنہٕ ٲسمٕژ باکرہ۔ أمۍ کیٛاہ کوٚر؟ مےٚ کٔر شرارتس پٮ۪ٹھ کنٹرول۔ مےٚ دوٚپ، خۄدایا، بہٕ چھُس چانہِ موٗجوٗب یہِ عٲب غٲب کران، اتھ پٮ۪ٹھ وُرُن ترٛاوان، بہٕ ونہٕ نہٕ زندگی منٛز یہِ کٲنٛسے۔ وۄنۍ چھُ یہِ جوان ونان آیت اللہ سید عامر مہدی یس یہِ داستان۔ دپان چھُس، آغا، تنہٕ پٮ۪ٹھٕ وُنیُک تام ییٚلہِ تہِ بہٕ روضۂ ابا عبداللہ گژھٕ یا روضۂ حضرت ابوالفضل العباس علیہ الصلوۃ والسلام گژھٕ، بہٕ چھُس سلام کران، تورٕ چھُم ذٔریعہٕ اندر واپس۔ تنہٕ پٮ۪ٹھ امامن ہٕنٛدِ نظرن منٛز کوٗتاہ چھُ یہِ تھوٚد، یُس ییٚمِس عٲب تگان غٲب کرٕنۍ، ییٚمِس سِرن پٮ۪ٹھ تگہِ پردٕ ترٛاوُن۔ یہِ چھِ اہم کتھ اکھ۔ گوٚو ییٚلہِ پگاہ قیامت کہِ دۄہ سِرن پردٕ تھوٚد وۄتھان، تٔمۍ سٕنٛدٮ۪ن سِرن وۄتھان نہٕ پردٕ تھوٚد، ییٚمِس بیٚکہِ سٕنٛدِس سِرس توٚگ رٲچھ کرُن۔ تٔمۍ سٕنٛدِس سِرس وۄتھِ نہٕ پردٕ تھوٚد، ییٚمِس بیٚکہِ سُنٛد سِر توٚگ ژوٗرِ تھاوُن، ییٚمِس بیٚکِس پٮ۪ٹھ توٚگ رحم کرُن۔